ہتو، یہِ کیٛاہ گژھان یَتھ؟ یہِ کیٛاہ اوس پانے اورٕ یورٕ کران یہِ جوٗلہٕ؟ ییٚتہِ ما رانٛٹَس؟ ہتے، ژٕ چھُکھے آواز بوزان؟ تَلے تھوٚد وۄتھ، آواز بوز ژٕ۔ مےٚ باسان رانٛٹَس ما چھِ نیٚبرٕ کَنہِ، تھوٚد وۄتھ ژٕ۔ وۄنۍ کیٛاہ کَرو أسۍ؟ یہِ نا آسہِ یہِ رانٛٹَس کھیٚیہِ، تَلہ دٲر کَر تہٕ بنٛد۔ ہے ما ہےٚ ژٕ ٹٮ۪نشن کہِ بہٕ دِمہٕ نظر نیٚبرٕ کَنہِ یہِ کیٛاہ چھُ۔ ہتو، یہِ رانٛٹَس ہا چھِ اِنسان شکلہِ منٛز۔ ہتے دوٚپمَے تَلہ یوکُن وٕچھ، وَلہ وٕچھ یہِ رانٛٹَس، یہِ چھِ اِنسان شکلہِ منٛز۔ کوٗتاہ گٔے پَتَے۔ وۄنۍ کیٛاہ کَرو أسۍ عزیٖزا؟ یہِ نا وۄنۍ اَسہِ یہِ کھیٚیہِ، بہٕ چھَس واریاہ کھوژان۔ ہتے ما کھوژ ژٕ، مےٚ باسان یہِ ما چھِ رانٛٹسہِ ہُنٛد آتما، تَوَے چھِ یَپٲرۍ پھیران یہِ۔ وۄنۍ کیٛاہ کَرو أسۍ؟ پٮ۪ٹھٕ چھِ تھٲومٕژ دٲر یَلَے ژےٚ عزیٖزا۔ ہتے ما ہےٚ ژٕ ٹٮ۪نشن، یہِ نا کَرِ نہٕ اَسہِ کِہیٖنۍ۔ ژےٚ کِتھ پٲٹھۍ چھِ پَے یہِ کَرِ نہٕ ژےٚ کِہیٖنۍ؟ یہِ چھِ واریاہ خطرناک، ژٕ چھُکھ نا وٕچھان یہِ کَمہِ آیہِ چھُ وَدان؟ یہِ اگر یہِ پانَس کُن، پَتہٕ نِیہِ پانَس یہِ جنٛگل۔ ہتہٕ یہِ پھاتا، یہِ ہا گٔے غٲب۔ ژےٚ نا گۄڈٕ ووٚن مےٚ عزیٖزا، یہِ چھِ رانٛٹَس، یہِ چھِ مٔمٕژ رانٛٹَس، یہِ نِیی ژےٚ پانَس، بہٕ کیٛاہ کَرٕ پَتہٕ عزیٖزا؟ دوٚپمَے مہٕ لاگ ٹٮ۪نٛگہٕ پھیرٕ ترٛاوٕنۍ ییٚتَس۔ مےٚ گٔے وٕنکٮ۪س ٹٮ۪نشن۔ بہٕ کَرے صُبحَس گامکٮ۪ن سۭتۍ مَشوَرٕ، بہٕ وٕچھے تِم کیٛاہ وَنَن مےٚ اَتھ بارَس منٛز۔ اَدٕ ٹھیٖک حظ چھُ عزیٖزا، مگر کٔرۍزِ ہا مَشوَرٕ، تِمَن ہا ؤنۍزِ، یُس اَسہِ کُلِس نِش جوٗلہٕ چھُ، تَتھ پٮ۪ٹھ چھِ آسان رانٛٹَس، مٔمٕژ رانٛٹَس چھِ اورٕ یورٕ کَران، پَتہٕ آسان وَدان۔ ہَتو گام والیو، پرٛابلِم اَکھ ہا گٔے۔ ہَتو کیٛاہ پرٛابلِم گٔے عزیٖزا، وَنہٕ؟ ما کھوژ، وَنہٕ۔ ہَتو یُس میٛٲنِس گَرَس چھُ کُل، تَتھ پٮ۪ٹھ چھُ جوٗلہٕ لٔگِتھ، تَتھ پٮ۪ٹھ ہا چھِ آمٕژ مٔمٕژ رانٛٹَس سٕنٛز آتما۔ سۄ چھِ آسان وَدان راتَس، سۄ چھِ نیٚنٛدرٕے دِوان اَسہِ کَرنہٕ۔ وۄنۍ کٔرِو تُہۍ کینٛہہ، تُہی ؤنِو کیٛاہ کَرو أسۍ وۄنۍ؟ ما ہےٚ ٹٮ۪نشن میٛانہِ یارا، أسۍ ہا کَرو کِہیٖنۍ نَتہٕ کینٛہہ۔ پَگاہ ہاو ژٕ، أسۍ ہا کَرو تیٚلہِ کینٛہہ، یہِ پَکھ ژٕ۔ ؤلِو، ؤلِو، ؤلِو۔ ہے رانٛٹسے، اَسہِ چھِ پَے ژٕ چھَکھ مٔمٕژ رانٛٹَس۔ ژٕ کیٛازِ چھَکھ کھوژناوان یِم؟ وٕنہِ چھِ وَنان نیر ییٚتہِ، اَتہِ گٔژھۍ یِم بُرٕ۔ ییٚتہِ چھِ نیر۔ ہَتہٕ ژٕ کیٛازِ نہٕ کَتھ کَران؟ بہٕ زالَتھ نَتہٕ۔ ژٕ چھُکھ مےٚ وَنان ییٚتہِ نیر۔ بہٕ آسہٕ پیٖر، بہٕ دِمے پھۄکھ نَتہٕ۔ تو یارا، یہِ چھَنہٕ کَتھٕے کَران۔ مےٚ باسان أمۍ سٕے آتما چھِ یَتھ جوٗلَس پٮ۪ٹھ گٔمٕژ۔ أسۍ ہا کَرو کٲم اَکھ، أسۍ ہا ژَٹو اَمہِ جوٗلِکۍ رَزٕ۔ مےٚ باسان أتی ما مَرِ یہِ۔ بیٚیَن کٔرنَس آزاد۔ ژٕ وۄنۍ ترٛاوَتھ نہٕ بہٕ ژےٚ کینٛہہ، وۄنۍ کھٮ۪مَتھ بہٕ ژٕ۔ ہے، ژٕ کیٛاہ کھٮ۪کھ مےٚ؟ بہٕ زالَتھ ژٕ وٕنی۔ تُہۍ کٔرِو کٲم اَکھ، تُہۍ دِیِو اَتھ نار جوٗلَس، یا مَرِ أتی۔ او اِنسانا، ژےٚ کِتھ پٲٹھۍ کوٚرُتھ ژےٚ یہِ؟ وۄنۍ ہا ترٛاوَتھ نہٕ بہٕ ژٕ کینٛہہ، بہٕ یِمے واپَس۔ نہ ژٕ یہِ سونٛچَکھ بہٕ مَرٕ، بہٕ یِمے واپَس، پَتہٕ ہا ترٛاوَتھ نہٕ بہٕ ژےٚ کینٛہہ۔ وٕنہِ چھُس ژےٚ وَنان یہِ نار کَر ژھٮ۪تہٕ، نَتہٕ ہا ترٛاوَتھ نہٕ بہٕ ژےٚ کِہیٖنۍ۔ وۄنۍ گٔے أسۍ آزاد۔